چایہِ کَپا چھِ یِم دِوان بَڑٕ لۄکُٹ یِم راجستھانٕکۍ؟ تُہۍ وٕچھِو لۄکُٹ اَکھ درٛاو۔ ییٚتہِ چھُ مٲلہٕ لوٚگمُت، تُہۍ وٕچھِو، یہِ چھُ مٲلہٕ، یہِ چھُ مٲلُک مارکیٹ۔ أمِس برادرس نِش نیوٗ مےٚ واریاہ نمکیٖن۔ یا نمکیٖنس پٮ۪ٹھ پیٚو مےٚ نظر، ویرایٹی کۭژاہ چھِ۔ نمکیٖن زبردست۔ یہِ گوٚو ساروی کھۄتہٕ اَصٕل، ییٚکیٛاہ یہِ ہیوٗ۔ یِہوٚے، یہِ روٚٹ مےٚ اوٚڑ کِلوٗ۔ یہِ گوٚو ساروی کھۄتہٕ زبردست۔ مےٚ باسیٛو یہِ زبردست، یہِ روٚٹ مےٚ اوٚڑ کِلوٗ۔ تہٕ سٲلمو نمکیٖنو منٛز نی مےٚ پاو پاو، ڈوٚڈ ڈوٚڈ پاو، اوٚڑ کِلوٗ، 1 کِلوٗ۔ یہِ چھِ مےٚ فیورِٹ، ییٚمہِ منٛز نِمو مےٚ کِلوٗ۔ اور یہِ چھُ برادر اَسہِ، یہِ چھُ یوٚت گٔژھِو تَتہِ چھُو کٲشُر۔ پرٛٮ۪تھ جایہِ۔ بہٕ نِمو تُہۍ پنٛنِس کٲشرِ سٕنٛدِس دُکانَس پٮ۪ٹھ۔ تُہۍ وٕچھِو، چمکان چھُ سون دُکان۔ السلام علیکم جناب۔ سیل گٔے اَصٕل ییٚتہِ؟ یہِ چھُ بِکینیرٕے اوسمُت مٲلہٕ۔ یَتھ کٔژ دۄہ گٔے مٲلَس؟ یہِ لوٚگ سٔتمہِ۔ گوٚو، اَتھ چھِ گٔمٕتۍ تیٚلہِ آز 2 ہفتہٕ لگ بگ۔ تہٕ مےٚ ؤنۍتو یہِ، کر گژھِ، مۄکلہِ کر یہِ؟ اچھا، 23مہِ، ییٚمہِ دۄہ مےٚ ریس چھِ۔ آز چھِ گٔمٕتۍ 2 ہفتہٕ لگ بگ یَتھ مٲلَس۔ مےٚ پیٚیہِ اچانک نظر۔ مےٚ دِژ نظر اَتہِ۔ تُہۍ کَتہِ روزان کَتہِ؟ بہٕ چھُس روزان حٲجنہٕ بانڈی پورہ۔ بانڈی پورہ، برابر۔ برابر چھُس بانڈی پورہ روزان تہٕ اللہ تعالیٰ دِنو برکت۔ یِم گٔے پَنٕنۍ پھٮ۪رَن، یِم گٔے یَپٲرۍ شال اَسہِ۔ اور چھِ یِوان اَسہِ گاڈٕ رَٹنہِ۔ آ، نِچارِ۔ مےٚ چھُ ناو فادر تہِ رَٹان گاڈٕ تَتہِ، آ۔ نِچارِ چھِ یِوان گاڈٕ دۄن ترٛٮ۪ن دۄہَن۔ برابر، برابر ؤنِو ژےٚ کَتھ۔ یہِ چھِ بۄن، بانیَر مقدم یور۔ مقدم یور۔ مقدم یور، بانیَر۔ چلو گائز، بات کرتے ہیں اپنے بھائیوں سے، ملتے ہیں آپ لوگوں سے۔ لیکن میلہ اچھا تھا یار، بہت شاپنگ کی ہے میں نے، نمکین، ہر ایک قسم میں سے میں نے پاؤ پاؤ، 2 2 3 300 گرام لیے اچھی ریٹ پہ۔ یُتھُے بہٕ یہِ سویٹ کارنُک ٹھیلہٕ چھُس وٕچھان، مےٚ چھُ پٮ۪وان پَنُن یار یاد، عاقب گوٗر، تہٕ کیٛازِ تٔمِس چھِ سویٹ ٹوٗتھ اَسہِ زیادٕ۔ تہٕ پٔتمہِ پھِرِ کھیوٚوُن اَتہِ ڈل گیٹ 50 رۄپیَن ہُنٛد یُتُے کَپ۔ ٲدۍ کوٚرُس مےٚ فون، دوٚپُن، مےٚ لَگوو برٛیک فاسٹَس منٛز سویٹ کارن۔ دوٚپمَس، ژےٚ چھے پَتہ سُہ کۭتِس دِنۍ، یوٗتاہ مےٚ ییٚتہِ کھیوٚو 50 رۄپیَن؟ دوٚپمَس، کم سے کم دِنۍ ڈل گیٹ، ییٚتہِ ڈل لیکَس پٮ۪ٹھ 500۔ سُہ چھُنہ آسان ہاف بِریانی ہُک ڈَبہٕ آسان، تٔتھۍ منٛز دِژٕکھ سویٹ کارن 50 رۄپیَن، بیٚیہِ مسالہ وسالہ لَگٲیِتھ۔ مگر ییٚتہِ چھُ تھوڑا درٛوٚگ، یہِ چھُنہ مٲلہٕ، مٲلَس منٛز چھُ تھوڑا درٛوٚگ، تھوڑا مہنگا یہاں پہ، لیکن وہاں پہ باہر بہت، میں کل دکھاتا ہوں، بریک فاسٹ کرنے میں وہیں جاؤں گا۔ آج جو میں نے کیرٹ اور بیٹ روٹ کا جوس پیا نا صبح، او میرا ٹمی جو ہے، میرا جو گٹ ہے، بول رہا تھا، یار کیا کر دیا تو نے مبشر، کہاں تھا تب سے یہ فوڈ؟